السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ ٲسِو سٲری زانان حامی صٲبَس مُتعلِق، یُس راتھ یہِ نیوٕز رِپورٹر، یُس یِم الزام اوس دِوان کہِ یہِ ہسا چھُ صحیح، یہِ ریکارڈنگ باقٕے وغیرہ چیٖز، یِم چھِ حامی صٲبَس مُتعلِق صحیح۔ بیٛاکھ اکھ ریکارڈنگ گٔے وٕنکیٚس أمۍ سٕنٛز نفرٕ سٕنٛز وایرل۔ یہِ چھُ بیٚکِس نفرَس سۭتۍ کَتھ کران، أمِس شاہد چھُ ناو۔ پروٗف چھُ حامی صٲبَس مُتعلِق۔ ہے جناب، اَسہِ حظ ترٛوو سورُے پروٗف، اَسہِ ترٛوو أمۍ سُنٛد معافی نامہٕ تہِ۔ کُس معافی؟ اَسہِ ترٛوو أمۍ سُنٛد معافی نامہٕ تہِ۔ یُس تہِ، اَسہِ ترٛوو یِہُنٛد سورُے پروٗف، اَسہِ ترٛوو یہِ معافی نامہٕ تہِ چھُ۔ کُس معافی؟ اَسہِ ترٛوو سُہ تہِ، یُس أمۍ لیوٚکھمُت چھُ، یَتھ پٮ۪ٹھ أمۍ دستخط چھُ کوٚرمُت۔ یہِ کَتہِ چھُ ووٚنمُت تۄہہِ؟ یہِ حظ چھُ تِموٕے دیُتمُت، یِمن سۭتۍ أمۍ کوٚرمُت چھُ۔ کٕمو؟ مطلب، تۄہہِ کیٛاہ چھُ، تو بھلے وَساو چھُ، ژےٚ کیٛاہ چھُ؟ وَنان معافی نامہٕ، ژےٚ کَتہِ اوٚنُتھ معافی نامہٕ؟ اوٚن حظ اَسہِ کُنہِ جایہِ، أسۍ کیٛازِ وَنو تِہُنٛد؟ کَتہِ اوٚنُتھ ژےٚ معافی نامہٕ؟ ژےٚ کۭتیٛاہ معافی نامہٕ گژھِ مےٚ یِتھۍ، بہٕ ترٛاوَے ژےٚ یورَے واٹس ایپَس۔ ہے، بوز حظ میٛٲنۍ کَتھ، بوز حظ۔ جناب، بہٕ چھُسے وَنان، أمۍ سٕنٛز مِسِز وَنہِ اَپُز۔ ژٕ بوز حظ میٛٲنۍ کَتھ۔ أمۍ سٕنٛز مِسِز وَنہِ اَپُز۔ ژٕ بوز حظ یورٕچ کَتھ۔ اچھا، أمۍ سٕنٛز مِسِز وَنہِ اَپُز۔ گژھی، I جی سُنٛد ساین گژھی یا؟ ژےٚ کٔمۍ سُنٛد ساین گژھی؟ ڈی I جی سُنٛد ساین گژھی یا؟ بہٕ دِمے ژےٚ ہر کُنہِ ساین اپلوڈ کٔرِتھ۔ بوز حظ برٛدر، بوز حظ میٛٲنۍ کَتھ، بہٕ چھُس وَنان، أمۍ سٕنٛز مِسِز وَنہِ اَپُز۔ مےٚ مہ کر ژٕ مِسِز، گۄڈٕ کر ژٕ أکِس سوالَس پٮ۪ٹھ مےٚ سۭتۍ کَتھ۔ ژےٚ کَتہِ أنِتھ أمۍ سٕنٛز یہِ لیٹر؟ وۄنۍ ییٚتٮ۪تھ مےٚ أنۍ، تَتٮ۪تھ أنِم۔ بہٕ چھُس وَنان، أمۍ سٕنٛز پروٗف کر کَتہِ؟ مِسِز وَنہِ اَپُز۔ یہِ چھُنہ پروٗف؟ ژٕ کر پروٗف، ژےٚ کَتھ چھُے أنِتھ لیٹر، أسۍ مانو، أسۍ کَرو ایٚکسیپٹ۔ أنۍ یِمنٕے نِش لیٹر۔ کٕمَن نِش؟ اَسہِ درٛاے، کٕمَن نِش؟ ژٕ وَن، کٕمَن نِش أنِتھ ژےٚ لیٹر؟ عوامی رِپورٹر چھُکھ ژٕ بَناوَن وول، أسۍ چھِ ژےٚ یورٕ کران رٮ۪سپیکٹہٕ سان کَتھ۔ بِلکُل، بِلکُل۔ ژےٚ کَتہِ أنِتھ یہِ أمۍ سُنٛد لیٹر، معافی نامہٕ؟ یہِ معافی نامہٕ کَتہِ اوٚنُتھ ژےٚ کٔڑِتھ؟ وٕچھ حظ، اگر أسۍ بیٚہمو وَنہِ، یہِ گژھِ، یہِ چھُ آلریڈی گوٚمُت تور، أمۍ چھِ تِمن دِتمٕتۍ چوب، أسۍ چھِ تِمن۔ کٕمَن چھِنہٕ چوب دِتمٕتۍ؟ یِمن سۭتۍ أمۍ کوٚرمُت چھُ آلریڈی۔ کٲنٛسے چھِنہٕ چوب دِتمٕتۍ۔ بِلکُل، بِلکُل، بِلکُل۔ نہ، نہ، کٲنٛسے نہٕ، بِلکُل غلط۔ مےٚ چھُ ویٖڈیو وٕچھمُت۔ بہٕ چھُس وَنان بِلکُل غلط، ژٕ وَن مےٚ معافی نامہٕ أمۍ سُنٛد کَتہِ مےٚ چھُ وٕچھمُت۔ ژٕ کیٛاہ چھُکھ، یُس حق پٮ۪ٹھ آسہِ، یُس حق وَنَن وول آسہِ، یِتھ کٔنۍ ژےٚ وٕنکیٚس جُرت کٔرٕتھ سوشل میٖڈیاہَس پٮ۪ٹھ کھسنہٕ خٲطرٕ، ٹھیٖک چھا، ژٕ کھوژُکھ نہٕ کِہیٖنۍ۔ یِتھ کٔنۍ وَن ژٕ مےٚ، ژےٚ کَتہِ اوٚنُتھ أمۍ سُنٛد معافی نامہٕ؟ مےٚ حظ اوٚن کُنہِ جایہِ، وۄنۍ کیٛاہ چھُ کَرُن؟ کَتھ جایہِ اوٚنُتھ ژےٚ ہمیشہِ؟ بہٕ دِمو تۄہہِ جواب اِنشاءاللہ۔ تُہۍ کیٛازِ چھِو کھوژان؟ بہٕ زانہٕ نہٕ کھوژُن، بہٕ کیٛازِ کھوژٕ؟ اگر ژٕ پَکہٕ مُسلمان چھُکھ، وَن تہٕ کَتھ جایہِ اوٚنُتھ أمۍ سُنٛد معافی نامہٕ؟ أمۍ سٕنٛز مِسِز نِش چھُنہ۔ کٔمۍ سٕنٛز؟ ژےٚ کوٚرتھا أمۍ سٕنٛز مِسِز سۭتۍ کنٹیکٹ؟ حظ، تۄہہِ کیٛاہ چھُو تَتھ سۭتۍ؟ مےٚ کوٚر أمِس سۭتۍ کنٹیکٹ۔ تٔمِس سۭتۍ؟ مےٚ کٔمِس سۭتۍ کوٚر کنٹیکٹ؟ مےٚ کیٛاہ چھُ تۄہہِ وَنُن؟ تٔمِس کیٛاہ چھُ ناو؟ یِہِنٛزِ مِسِز کیٛاہ چھُ ناو؟ نہ، تُہۍ کیٛاہ چھُو مےٚ وَنُن؟ مےٚ کیٛاہ چھُ وَنُن تۄہہِ؟ ژٕ چھُکھ وَنان یِہِنٛزِ مِسِز نِش چھُ معافی نامہٕ، چھُنہ؟ ہے، بوز حظ میٛٲنۍ کَتھ، بوز حظ، تُہۍ بوٗزِو میٛٲنۍ کَتھ۔ أسۍ چھِ سَمکھِ تِمن، بوز، أمۍ سٕنٛدِس ہیہَر بابَس سۭتۍ سَمکھیو۔ ژٕ مہ حظ وَن مےٚ ہیہَر باب۔ فاروق احمد چھُ أمِس ہیہَر باب۔ ہیہَر باب مہ حظ اَننٲے ژٕ گۄڈَتھ منٛزَس، ژٕ کَر گۄڈَتھ حامی صٲبنِس مےٚ کیٛاہ چھُ کَرُن؟ مےٚ کیٛاہ چھُ أمۍ سٕنٛزِ مِسِز بِچارِ ہُنٛد وَنُن؟ سۄ چھِ آلریڈی یِم ژٕ پروٗف، یِم تُہۍ پروٗف چھِو کران وٕنکیٚس اپلوڈ، ٹھیٖک چھُ؟ أسۍ کرو یِمنٕے پٮ۪ٹھ کرو أسۍ کَتھ۔ گۄڈٕنیُک ٹاپِک تُلو ژےٚ، تُلُے ژےٚ مےٚ یورٕ۔ مےٚ چھُنہٕ، گۄڈٕ بوز حظ میٛٲنۍ۔ رِلیٹڈ وَن ژٕ مےٚ کَتھ۔ آ، أمِس چھُنہ سیریبلس منٛز چھُنہ أمِس۔ سیریبل کمیٹی منٛز گٔے نا أمِس یہِ۔ کَتھ جایہِ اوٚنُتھ ژےٚ معافی نامہٕ؟ بہٕ چھُسے وَنان سیریبل کمیٹی منٛز گٔے نا أمِس پٔتمہِ وِزِ مسلہٕ۔ أمِس کیٛازِ نہٕ سیریبل دِوان کھسنہٕ؟ ژٕ یِکھا آز سیریبل کمیٹی منٛز وٕنکیٚس پرٛزنٹس منٛز؟ پرٛزنٹس منٛز چھِ أسۍ دِوان اَژنہٕ۔ کوٚرتھا کنٹیکٹ تِمن سۭتۍ وٕنکیٚس؟ نہ، مےٚ کوٚر نہٕ وٕنہِ۔ وِدِن ڈیزن منٛز اگر ژےٚ ویلکم وٕچھُتھ أمِس تَتہِ وۄنۍ؟ کٔرِوس ویلکم، تۄہہِ کیٛاہ چھُ؟ بہٕ چھُس وَنان وِدِن ڈیزن منٛز اگر اَسہِ سیریبل کیو وۄنۍ أمِس کنٹیکٹ کوٚر، یِہوٚے اوٚنُکھ۔ اَدٕ أنۍنَس، اَتھ کیٛاہ پرابلم چھِ؟ مےٚ ما کوٚر سیریبل وۄنۍ؟ تُہۍ چھِو نا وَنان سیریبل کمیٹی، اگر تِموٕے کمیٹی والٮ۪و اوٚن یہِ۔ أنۍوُن، اَتھ کیٛاہ پرابلم چھِ؟ أنۍوُن۔ بہٕ نہ حظ اَنَن نہٕ، بہٕ چھُس وَنان تِموٕے اگر اوٚن، یُس بہٕ چھُس وَنان أنۍوُن۔ ناو چھُ ہٮ۪وان۔ وٕچھ حظ، وٕچھ حظ بھائی جان، ژٕ کر مےٚ یہِ گۄڈٕ ایٚکٕسپلین، ژٕ کر مےٚ یہِ پروٗف گۄڈٕ، ژےٚ کَتہِ اوٚنُتھ معافی نامہٕ؟ بہٕ کرے ژےٚ پروٗف سورُے، پرواے چھُنہٕ کینٛہہ۔ ژےٚ معافی نامہٕ أمۍ سُنٛد؟ بہٕ کرے پروٗف ژےٚ، ژےٚ کیٛاہ پرابلم؟ یہِ چھُ پانے ونان، دپان، أمۍ پانے ووٚن، دوٚپُن مےٚ کوٚرُکھ یہِ۔ یہِ چھُ حامی مٹہِ پانے ہٮ۪وان۔ یہِ چھُ پانے ہٮ۪وان مٹہِ، مےٚ چھُ یہِ لیوٚکھمُت معافی نامہٕ، مگر مےٚ حظ چھوٚکُکھ یہِ سپرے، مےٚ حظ کوٚرُکھ کیٛاہ تامَتھ۔ ہے، پوٚزٕے چھُ، أسۍ چھِ یورٕ ایٚکسیپٹ کران، بہٕ چھُس وَنان ژےٚ أمِس حظ لویُکھ۔ ژےٚ کَتھ چھُے اوٚنمُت وۄنۍ؟ أمِس کٔمۍ لوے، مےٚ ؤنۍ تو تُہۍ یَتھ سوال۔ أمِس کٔمۍ لوے؟ یہِ کٔمۍ نیوٗ ایبڈکٹ کٔرِتھ؟ ژٕ کَڑ 2020 ہٕچ کَڑ ژٕ ہِسٹری۔ اہن حظ، تُہۍ ؤنِو مےٚ، یہِ کٔمۍ کوٚر ایبڈکٹ؟ یوٗتاہ بوٚڑ نفر کٔمۍ کوٚر ایبڈکٹ؟ کیٛاہ یوٗتاہ أمِس کیٛازِ دِژٕکھ چوب؟ سُے تَمہِ دۄہ اَصٕل پٲٹھۍ ویٖڈیو اَپلوڈ گوٚو، سُے اَصٕل پٲٹھۍ تَمہِ ساتہٕ تَتھ پٮ۪ٹھ FIR وٕنکیٚس چَلان چھِ، تَتھ ہے 4 ؤری، 6 ؤری وٲتۍ چَلان کیس آلریڈی۔ چَلان چھُ۔ یہِ ما چھُ آز کوٚرمُت أمۍ؟ أمۍ چھُ آز برونٛٹھ 6 ؤری یَتھ پٮ۪ٹھ کوٚرمُت ایٚکشَن۔ أمۍ چھُ آز برونٛٹھ 6 ؤری پننہِ وایِسہِ پٮ۪ٹھ کوٚرمُت ایٚکشَن۔ أمۍ چھُ آز برونٛٹھ یِمن تمام یِم تُہۍ وٕنکیٚس چھِو ترٛاوان وٕنکیٚس پٔتِم، یہِ چھُ تۄہہِ کیٛاہ چھُو اسمِ شریٖف؟ تۄہہِ کیٛاہ اسمِ شریٖف؟ مےٚ چھُ ناو شاہِد۔ شاہِد صٲب کَتہِ؟ کَتہِ پٮ۪ٹھ؟ بہٕ روزان سرینگرے۔ سرینگر کَتھ جایہِ چھُو روزان؟ پامپر روزان۔ تہِ اللہ تعالیٰ چھُ بہتر زانان۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ أکِس پردٕ پوشی کران۔ وۄنۍ اگر اللہ تعالیٰ ہٕے پردٕ تُلہِ، تیٚلہِ ہیٚکہِ نہٕ مول نیٚچوِس بُتھ دِتھ۔ ییٚلہِ أسۍ بنٛد کمرس منٛز چھِ آسان، کۄمن خیالاتن منٛز چھِ أسۍ آسان یا کۄم گۄناہ چھِ سانیو اتھو أچھو سۭتۍ گژھان۔ اگر اللہ تعالیٰ تیٚلہِ تتھ تُلہِ پردٕ، کانٛہہ ہیٚکہِ نہٕ کٲنٛسہِ بُتھ دِتھ۔ باقٕے تُہٕنٛز کیٛاہ راے چھِ کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ باقٕے اللہ حافظ۔